Now we will see what is sacrificial method. Sacrificial method is the protection of iron against corrosion by using a more reactive metal, pieces of zinc or magnesium alloys are attached to pump bodies and pipes. The protected metal becomes cathode and does not corrode. The anode corrodes, thereby providing desired sacrificial protection. देखिए बेटा, सैक्रिफिशियल मेथड में क्या करते हैं बेटा, मैं आपको इस एक एग्जांपल की मदद से समझा रहा हूँ। देखिए बेटा, अगर कोई अफसर हो, डीसी हो या कोई बड़ा अफसर हो, तो उसके पास होते हैं सिक्योरिटी गार्ड्स, या जिनको हम एस्कॉर्ट्स बोलते हैं बेटा। वो क्या काम करते हैं? अगर इस अफसर या इस एसआई पे कोई अटैक करे, हमला करे, तो वो अपनी जान देकर उसकी जान बचाते हैं बेटा। Same is happening in this method बेटा। یَتھ میتھڈَس منٛز یُس میٹل اَسہِ بچاوُن آسہِ، پٔرٹِکیوٗلَر چھِ کران أسۍ آیرَنٕچ کَتھ، یُس یہِ آیرَن بچاونہٕ خٲطرٕ چھِ کران أسۍ کٲم، یُس یہِ آیرَن چھِنہٕ أسۍ کران کَنیکٹ، یہِ چھِ کران أسۍ کَنیکٹ بیٚیہِ کُنہِ میٹلَس سۭتۍ، مگر تَتھ میٹلَس سۭتۍ یُس اَمہِ کھۄتہٕ مور رِیَکٹِو آسہِ۔ جَنرٔلی چھِ نِوان أسۍ زِنک تہٕ میگنیٖشیَم۔ أسۍ ہسا یِم ہسا یِم میگنیٖشیَم تہٕ زِنک چھِ أسۍ، یِم چھِ اَتھ میٹلَس، میٹل آیرَنَس یُس اَسہِ بچاوُن چھُ آسان، اَتھ سۭتۍ کَنیکٹ کران چھِ۔ یُتھُے ہسا مایِسچَر یا اِیَر یُتھُے یِوان چھُ، یُتھُے چھُ ہٮ۪وان سُہ رِیَکٹ کَرُن کَتھ سۭتۍ؟ آیرَنَس سۭتۍ۔ مگر یِم نٲم زٕ چھِ، زِنک یا میگنیٖشیَم چھِ، یِم چھِنہٕ مور رِیَکٹِو آیرَن کھۄتہٕ، یِم چھِنہٕ دِوان یَتھ آیرَس یا آکسیجنس آیرنس سۭتۍ رِیَکٹ کرنہٕ کینٛہہ، بلکہِ پانہٕ اتھ سۭتۍ رِیَکٹ کران، تہٕ نتیٖجہٕ چھِ نیران کہِ یُس ہسا آیرن چھُ، یہِ چھُ بچان کروجنہٕ نِش۔ یِتھ پٲٹھۍ چھُ یُس ہسا یِم زِنک تہٕ میگنیٖشیَم، یِم چھِ کران ایکٹ ایز اینوڈ۔ تۄہہِ چھو پَے، یُس اینوڈ چھُ آسان، اتھ پٮ۪ٹھ چھُ آکسِڈیشن گژھان۔ یِتھ پٲٹھۍ یُس ہسا یہِ اینوڈ چھُ، یہِ چھُ گژھان کروڈ، مگر یورٕ چھُ سۄ آیرن، یہِ آیرن چھُ، یہِ چھُ کران ایکٹ ایز کیتھوڈ، یہِ چھُ بچان گوٚبُر ہسا یِتھ پٲٹھۍ کروجن نِش بچان ہسا۔ تۄہہِ چھو پَیی کہِ یُس میٹل اینوڈ چھُ آسان، سُہ چھُ کنزیوٗم گژھان۔ کنزیوٗم اِن the sense, تَتہِ چھُ گژھان الیکٹران لاس۔ یُتھُے الیکٹران لاس گٔے، that means it gets consumed، سُہ چھُ کم کم گژھان۔ یِتھ پٲٹھۍ ہسا چھُ ییٚتہِ یُس یہِ زِنک تہٕ میگنیٖشیَم چھُ آسان گوٚبُر ہسا، یِم چھِ گژھان کران رِیَکٹ اتھ آکسیجنس یا اتھ واٹرس سۭتۍ، بناوان چھِ پنُن آکسایڈ۔ مگر یِتھ پٲٹھۍ چھُ ییٚتہِ ہسا یِمو اتھ آکسیجن سۭتۍ رِیَکٹ کوٚر، آیرن چھُ بچان کمہِ نِش؟ رِیَکٹ کرنہٕ نِش ہسا۔ یُتھُے ہسا آیرن چھُنہٕ ہٮ۪کان، ییٚلہِ نہٕ آیرنس یہِ وٲری آیہِ ہُہ سُہ رِیَکٹ کرنہٕ نِش، ییٚلہِ نہٕ آیرنس آیہِ وٲری، یہِ کرِ ہا رِیَکٹ کتھ سۭتۍ؟ آکسیجنس سۭتۍ یا واٹرس سۭتۍ کرِ ہا یہِ رِیَکٹ۔ نتیٖجہٕ درٛاو کہِ یِتھ پٲٹھۍ چھُ آیرنُک کروجن ہٮ۪کان أسۍ بچٲیِتھ۔ امہِ پتہٕ چھِ بیٛاکھ اکھ میتھڈ، یتھ ونان چھِ أسۍ ایلاے فارمیشن۔ بیٛاکھ اکھ میتھڈ چھُ گوٚبُر ہسا ایلاے فارمیشن۔ یُس ایلاے فارمیشن کیٛاہ گوٚو؟ یہِ گٔے سۄ process of mixing a metal or non-metal in a metal to form a homogeneous mixture is known as alloying بیٹا۔ ایلاے منٛز کیٛاہ چھِ کران گوٚبُر أسۍ کٲم ہسا؟ أسۍ چھِ اکھ میٹل بیٚیِس نان میٹلس یا بیٚیہِ کُنہِ میٹلس سۭتۍ ہسا گوٚبُر أسۍ یہِ مِکٕس کران۔ أسۍ چھِ بناوان اَمیُک ہوموجیٖنیس مِکسچر، یَتھ زَن أسۍ ایلاے وَنان چھِ أسۍ گوٚبُر ہسا۔ ایلاے مُتعلِق پَرو أسۍ بریٖفلی أکِس نٔیِس ویٖڈیوَس منٛز اَتھ ایلاے مُتعلِق، اَمیُک پٔرپز کیٛاہ چھُ تہٕ اَتھ مُتعلِق پَرو أسۍ وارٕ کارٕ نیکسٹ ویٖڈیوَس منٛز۔ مثال کے طور پر ایلاے سۭتۍ کِتھ پٲٹھۍ ہٮ۪کو أسۍ کروجن بچٲیِتھ ہسا گوٚبُر؟ تۄہہِ دِمہٕ بہٕ اکھ ایگزامپل، آیرن چھِ، یُس زن پیور آیرن چھُ آسان گوٚبُر، یہِ وُچھ اَسہِ کہِ یہِ چھُ کروڈ گژھان۔ اَسہِ وُچھ کہِ اَمیُک میکنزم تہِ کہِ یُس یہِ پیور آیرن چھُ، اَتھ کِتھ پٲٹھۍ چھِ رسٹنگ گژھان یا یَتھ أسۍ کروجن وَنان چھِ ہسا۔ مگر یُس ہسا سٹین لیس سٹیٖل چھُ، یہِ چھِ ایلاے کَمِچ؟ آیرنٕچ۔ اگر ہسا أسۍ اَمِچ آیرنٕچ ایلاے بَناوو، اَتھ سٹین لیس سٹیٖل ہسا چھُ گوٚبُر، اَتھ چھُنہٕ کروڈ گژھان گوٚبُر کینٛہہ، اَتھ چھُنہٕ کروجن ہٮ۪کان اَٹیک کٔرِتھ ہسا کینٛہہ۔ یہِ سٹین لیس سٹیٖل، أسۍ کیٛاہ چھِ کٲم کران گوٚبُر؟ اَتھ آیرن چھِ کران أسۍ مِکٕس، اَتھ چھِ کران أسۍ بیٚیہِ کینٛہہ میٹل ایڈ، چاہے کرٛومِیَم، نِکل تہٕ کاربن۔ یِم ترٛےٚ ایلمنٹ چھِ أسۍ ایڈ کران۔ یِم ترٛےٚ ایلمنٹ چھِ کمباین کران أسۍ اَتھ آیرنَس سۭتۍ، بناوان چھِ اکھ الاے یَتھ وَنان چھِ أسۍ سٹین لیس سٹیٖل۔ گوٚو، یہِ سٹین لیس سٹیٖل چھُ، یِتھ پٲٹھۍ چھُ یہِ آیرن میٹل بچان کَمہِ نِش؟ کروجن نِش۔ اگر ہسا وۄنۍ یہِ سٹین لیس سٹیٖل، اَمیُک کنٹیکٹ گژھِ واٹرس سۭتۍ یا آکسیجن سۭتۍ، اَتہِ گژھِ کٲم، یُس یہِ کرٛومِیَم چھُ آسان گوٚبُر، یہِ ہسا رَلہِ اَتھ سۭتۍ، یہِ ہسا بنایہِ کرٛومِیَم آکسایڈ۔ یُس یہِ کرٛومِیَم آکسایڈ لیَر آسہِ، یہِ ہسا گژھِ ڈِپازِٹ اَتھ سٹین لیس سٹیٖلَس پٮ۪ٹھ تہٕ باقٕے ہسا بچایہِ اَتھ آیرنَس کَمہِ نِش؟ کروجنہٕ نِش ہسا۔ لاسٹ اکھ میتھڈ وَنان چھِ أسۍ پیسِویشن۔ یہِ گوٚبُر چھُنہٕ تُہنٛدِس سلیبسس منٛز کینٛہہ، یہِ پٔرِو وارٕ کالہٕ تُہۍ 12تھس منٛز ہسا۔ پیسِویشن منٛز کیٛاہ چھِ کران أسۍ؟ کران treatment of metal by strong oxidizing acid, strong oxidizing acid like HNO3 یا nitric acid to form a thin protective layer of oxide on the metal surface. گوٚبُر، پیسِویشنس منٛز چھِ أسۍ کٲم کران بیٹا أسۍ، یُس ہسا یہِ میٹل چھِنہٕ أسۍ، یہِ چھِنہٕ أسۍ پٔرپزلی، یُس میٹل اَسہِ بچاوُن آسہِ کروجن نِش، سُہ چھِنہٕ أسۍ پٔرپزلی رِیَکٹ کرناوان کَتھ سۭتۍ؟ یَتھ نایٹرک ایسڈس سۭتۍ، یُس زَن سٹرانگ آکسیڈایزنگ ایجنٹ چھُ۔ نتیٖجہٕ چھُ نیران کہِ اَتہِ ہسا چھِ بَنان، اَتھ میٹلس پٮ۪ٹھ کھسان اکھ تھِن آکسایڈ لیَر ہسا کھسان ہسا گوٚبُر۔ یُس یہِ تھِن آکسایڈ لیَر اَتھ میٹلس پٮ۪ٹھ ہسا کھٔژ گوٚبُر ہسا، یہِ چھِ آسان اِن ایٚکٹِو۔ اِن ایٚکٹِو مطلب گوٚو ہسا یہِ چھَنہٕ کران ایلو آکسیجنس یا واٹرس اَتھ میٹلس تان چھِنہٕ یِوان یہِ گوٚبُر اَژنہٕ کینٛہہ۔ گوٚو، ییٚلہِ ہسا یہِ آکسیجن تہٕ یہِ واٹر اَتھ آیرنس تام ووت نہٕ کینٛہہ، نتیٖجہٕ درٛاو یُس یہِ آیرن اوس، یہِ ہسا بچو کَمہِ نِش؟ کروجنہٕ نِش ہسا۔ یُس یہِ لیَر چھِ آسان گوٚبُر ہسا، اگر ہسا پیٚٹھِم سرفیس پٮ۪ٹھ بنے آکسایڈ لیَر، مگر یۄس مزیٖد تلہٕ کَنۍ تَتھ اِنر لیَر چھِ آسان گوٚبُر، سُہ مزیٖد یُس ایلمنٹ تلہٕ کَنۍ چھُ آیرن چھُ آسان، سُہ چھُ بچان کَمہِ نِش؟ سُہ چھُ بچان گوٚبُر ہسا کروجنہٕ نِش ہسا۔ مگر وٕنیُک تام وٕچھ اَسہِ، یُس یہِ کروجن چھُ، یہِ ہسا چھُ سانہِ خٲطرٕ ڈِس ایڈوانٹیجس۔ اَمہِ سۭتۍ چھُ واتان اَسہِ نۄقصان، چاہے سُہ اِکنامِکلی ٲسِن یا سٲنِس ایٚنوارَنمنٹَس ٲسِن۔ مگر کینٛہہ ایلمنٹ چھِ تِم، یِمن منٛز ہسا گوٚبُر یہِ کروجن واریاہ یوٗزفُل چھُ، یا یَتھ وَنو أسۍ، یہِ ہسا چھُ سانہِ خٲطرٕ ایڈوانٹیجس۔ تَتہِ چھُنہٕ گوٚبُر یہِ سانہِ خٲطرٕ نۄقصان دہ کینٛہہ تِمن میٹلن منٛز۔ فار ایٚگزامپٕل، یِمن منٛز چھُ یِوان گوٚبُر ہسا المونیم، بیٚیہِ چھُ یِوان زِنک۔ اَتھ مُتعلِق چھُ مےٚ گۄڈٕنِکسٕے چیپٹرس منٛز آلریڈی پرنٲومٕتۍ ہسا گوٚبُر۔ یُس یہِ المونیم تہٕ یُس یہِ زِنک چھُ آسان گوٚبُر ہسا، یِم چھِ کران کٲم، یُس یہِ المونیم اینڈ یہِ زِنک، یِم کیٛاہ چھِ کران کٲم؟ تِم چھِ کران رِیَکٹ وِد آیرن، بناوان چھِ یِم oxide layer on it which is sticky and impervious, therefore it does not corrode. یُس یہِ المونیم تہٕ زِنک چھُ آسان گوٚبُر ہسا، یہِ چھُ کران رِیَکٹ آیرس سۭتۍ، یعنی کہِ آکسیجن سۭتۍ یِم رِیَکٹ کران، یِم چھِ بناوان ہسا آکسایڈ، المونیم آکسایڈ یا زِنک آکسایڈ لیَر۔ یُس یہِ آکسایڈ لیَر بناوان چھُ گوٚبُر، یہِ چھِ آسان سٹکی، بیٚیہِ چھِ آسان یہِ اِمپٔرویس۔ سٹکی مطلب کہِ یہِ چھِ گژھان ڈِپازِٹ أتھۍ میٹل کِس سرفیس پٮ۪ٹھ، چھِ أسۍ المونیم آکسایڈ لیَر گژھان ڈِپازِٹ المونیمس پٮ۪ٹھ، زِنک آکسایڈ لیَر گژھان ڈِپازِٹ کَتھ؟ اَتھ زِنک میٹلس پٮ۪ٹھ ہسا۔ بیٚیہِ چھِ آسان یہِ اِمپٔرویس۔ اِمپٔرویس مطلب گوٚو، یہِ اَتھ لیَرِ چھِنہٕ آسان پورٕز کینٛہہ، یعنی کہِ اَمہِ کِنۍ ہیٚکہِ نہٕ آکسیجن یا واٹر اینٹر کٔرِتھ تہٕ اور ہیٚکہِ نہٕ یہِ وٲتِتھ کَتھ تام؟ اَتھ میٹل المونیمس یا زِنکس تام وٲتِتھ۔ گوٚو، ییٚلہِ ہسا یہِ اَتھ تام ہیٚکہِ نہٕ یہِ وٲتِتھ گوٚبُر کِہیٖنۍ، نتیٖجہٕ درٛاو کہِ یہِ میٹل چھِ بچان کروجن نِش ہسا۔ گوٚو ہسا، اِن کیس تیٚلہِ وَنو أسۍ کہِ یِم ہسا المونیم تہٕ زِنک چھِ، یِم چھِ تِم زٕ میٹل یِمن منٛز کروجن چھُ اَسہِ ایڈوانٹیجس یا یوٗزفُل یَتھ وَنان چھِ أسۍ، تَتہِ چھُنہٕ یہِ سانہِ خٲطرٕ نۄقصان دہ کینٛہہ ہسا۔ So, this was all about the methods of prevention of corrosion. Now, I request you to share this video as much as you can so that it can reach to every student, and don't forget to subscribe for next video. Till then, Allah Hafiz.